إن الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد قال الله تعالى في القرآن الحكيم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وأتموا الحج والعمرة لله صدق الله العظيم أما بعد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما رب زدنا علما رب زدنا علما اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا Rabbi yassir ve la tuassir ve tümmin bil khayr. Amin ya Rabbil Alemin. Braderan İslam, Muazzez Samin, Yari Buzurgu, Urbayyu, Esselamu Aleyküm ve Rahmetullahi ve Barakatuhu. Allah Tebarek ve Teala Sıkın tamam şükür, tamam tarif, tamam hamud, zi izzet zati mukaddes Allah Tebarek ve Teala Sıkın ki pura sirana zindagi andar cha Allah tabarak wa taala is waqtan fa waqtan ye jan jama gasnu tawfiq ata farmawan jama gasn baad panis kalam is quran muqaddas is rasulullah sallallahu alaihi wasallam hin farmudatan patan kas karnu tawfiq ata farmawan Allah tabarak wa taala sun karo dua ke Allah tabarak wa taala din manas se boznas se amal karnu ki inshaallah tawfiq sun program yus Allah taala sin ehsan to fazl se te حج کس تربیتس متعلق چلان چھ غالباً اس انشاء اللہ ونکیوک شیم درس اس اتھ بارس اندر یس منزن اس احرام کن صورت حال منزن واتے احرام ونیو اس کے احرام گئی نیت کریں اور یم پلو اس تم خاطر لاگان چھ تمن چھ سنا لبستن احرام احرام خاطر یم مرد حضرات چھ تمن ہند خاطر چھ زٕ ژادر آسان یِم اَسہِ سارنٕے ویل نون آسان اَکھ ژادر چھِ سۄ یۄس أسۍ پٮ۪ٹھمِس جِسمٕکِس حِصَس لگاوان چھِ یِتھ کٔنۍ نارمٔلی دُسہٕ وغیرہ لگاوان چھِ اور بیٛاکھ چھِ یُس أسۍ بۄنہٕ تہبنٛد کِس صوٗرتحالَس اَندَر لگاوان چھِ یہِ چھُ مرد حضراتَن ہِنٛدِ خٲطرٕ احرامُک یُس پَلو چھِ یَتھ أسۍ لِبسَت الحرام وَنان چھِ اَتھ خٲطرٕ ییٚمہِ ساتَن اَکھ مرد اِنشاء اللہ تبارک و تعالیٰ نِیت کَران چھُ احرام گنٛڈنہٕ خٲطرٕ امہِ عُمرہ خٲطرٕ یا حجہِ خٲطرٕ تَتھ صوٗرت حالَس منٛز چھِ تٔمِس پٮ۪وان سٲری پَلو وغیرہ یِم آسان تِم چھِ پٮ۪وان سٲری کَڑٕنۍ تَمہِ بعد چھِ پٮ۪وان یِم پَلو أسۍ احرامٕکۍ لاگٕنۍ مطلب ہٮ۪کو دٔیمٮ۪ن الفاظن ؤنِتھ ییٚمہِ ساتَن احرام أسۍ لاگو تَتھ صوٗرت حالَس منٛز چھُ باقٕے پَلو یَتھ أسۍ أزکِس یَتھ لینٛگویج منٛز ہٮ۪کو أسۍ ؤنِتھ اَنڈَر شٲٹ اَنڈَر وِیَر وغیرہ تِم چھِنہٕ تَتھ منٛز لٲگٕنۍ آسان اور تَمہِ برونٛٹھ وَنو أسۍ کہِ تیٲری گژھِ آسٕنۍ ترٛٮ۪ن صوٗرت حالَن منٛز یُس نَم وغیرہ تِم گژھن کاسنہِ یِنۍ یا ایٚکٕسٹرٛا زایِد یِم موے آسان چھِ جِسمَس پٮ۪ٹھ تِم زایِل کَرٕنۍ اور ترٛیٚیِم غسُل کَرُن یُس مُستحب چھِ ہُم زٕ چیٖز اگر آلرٔڈی کٔرمٕتۍ آسَن اِنسانَن قریٖب تَر موے آسَن زایِل کٔرمٕتۍ ایٚکٕسٹرٛا مویل یِم چھِ آسان یا اگر نَم آسَن آلرٔڈی کٲسمٕتۍ تِم چھِنہٕ نَیہِ لَٹہِ بیٚیہِ اَمہِ ساتہٕ ضٔروٗرت کاسنٕکۍ البتہ اگر غسُل کَرو تہٕ سُہ چھُ مُستحب اور ییٚمہِ ساتَن وۄنۍ یہِ حٲج صٲب نیران چھُ پنٛنہِ گَرٕ پٮ۪ٹھٕ اَتٮ۪ن چھِ لاسٹہٕ کِس دَرسَس اَندَر یہِ کَتھ اَسہِ کٔرمٕژ کہِ واریاہ کینٛہہ مَسلہٕ چھِ تِتھۍ یِم گَرٕ نیرنہٕ کِس صوٗرت حالَس منٛز کینٛہہ بِدعاتٕکۍ معاملات کینٛہہ خرافاتٕکۍ معاملات اور کینٛہہ چیٖز یِم شریعتَس سٲنِس منٛز چھِنہٕ موجوٗد اور تِمَن چیٖزَن مُتعلِق چھِ أکِس حٲج صٲبَس ذہنہِ شیٖن پوٗرٕ عقلہٕ تہٕ فہمہٕ سان سَپدُن یَتھ منٛز اَکھ بوٚڑ اَکھ بِدعت سُہ چھُ یہِ کہِ ییٚمہِ ساتَن اَکھ حٲج صٲب حجہِ خٲطرٕ نیران چھُ کالہٕ چھُ سُہ بعض اوقات گَرِ اَنان گٮ۪وَن وٲلۍ اور سُہ چھُ راتَس لاگان بِلکُل کیٛاہ گٮ۪وَن وٲلۍ لاگان اور گٮ۪وُن لاگان اور ہُپٲرۍ سَفرَس آسان بیٚیہِ دۄہ نیرُن کَمہِ خٲطرٕ سفرِ حجہِ خٲطرٕ سفرِ محموٗدٕ خٲطرٕ سو أمِچ شُروعاتٕے چھِ یہِ گۄڈٕ کَران تِمو بِدعاتو تہٕ خرافاتو سۭتۍ یَتھ زَبردَست طٔریٖقَے کارَس منٛز دیٖنہِ اِسلامَس منٛز رَد آمُت چھُ کَرنہٕ اور ممانیت آمُت چھِ کَرنہٕ سو سٲنۍ حاجی صاحِبان اللہ تعالیٰ اگر ییٚژھِ اَسہِ منٛز تہِ
یا یم حاجی صاحبان بوزن ولی آسن تمن ہند خاطر تعلیم مسلمان امت خاطر تعلیم کہ یم ساتن اس حج خاطر نیران چ اخ طویل ترین سفر اور رکن ارکان مند سو اخ یس رکن چ اسلام کے پلر مز اخ پلر اور اہم ترین پلر چ واریہ محنت و مشقت کرن بعد گرم ترین علاقس مز گسن بعد طویل سفر کرن بعد پوس خرچ کرن بعد اگر نہ اکس انسانس پتہ صورت حالس مز امک بیسک فنڈامنٹل تہ پتہ آسن تا صورت حالس مز تیل تمس اصول تک ملان سو یمو چیزوں نش بالکل اکس انسانس اجتناب کرنی ضرورت سو اس پور مستقم طریقہ کارس مز نیت انشاءاللہ کریں اگر یم پرن کیا بزرگ سن گزرے بھی چھ یا سن بڑ بب وغیرہ تہذ ایج مز وچان اکثر و بیشتر وچ تہن تہذن زندگی اندر یہ معاملات اور ان شاء اللہ امید ازی اس جنریشن اللہ تبارک و تعالی کرین اتھ مز وسعت علمس تو عملی اندر ازک جوان الحمد للہ ان چیزن متعلق بالکل غور و خوض کران اور غور و فکر کران کہ کھانا چیز گھس تیت ہو آن اس شریعت سی ٹکراوان آس علم اعتبار سے اللہ تعالیٰ سن احسان تو فضل لاجیکل مائنڈ سے ونکس جوانن ہر کن چیز زانا تم رسول صلی اللہ علیہ وسلم سے منسلکت ات کن نہ مگر سی عمل کرن تو اللہ تبارک و تعالیٰ زار پار کرن علم اعتبار سے ظاہری طور ان شاء اللہ یہ کوشش تو محنت و مشقت کران اگر اللہ تعالیٰ کرو دعا سی کہ اگر اس کت زن تہ ات پہ دین پہ اللہ تعالیٰ عمل کرن تہ توفیق بیاکھ اخ بدعت ات مز سی گسان اس اہس ذہنی چھ تھا سنس حاجی صاحبس اور بالعموم اہس سارے اور خصوصاً حاجی صاحبان کہ یم سات حج خاطر نیران اکثر و بیشتر سان مستورات حضرات گرس مز آسان پوپتر پتر مام تر ہمسائے وغیرہ یم سی بعض اوقات یہ مستورات یم تیت ڈف وغیرہ وایان گون لاگان اور تا صورت حالس مز پتہ بالکل ست پکان ایئرپورٹ تام اور ایئرپورٹ گسان گسان آسان ژر پوپ تہ کران تم تس ست یس اللہ تبارک و تعالیٰ قرآن مقدس اندر سورۃ الانفال کی سورۃ حالس اندر فرماوا آیت مبارکہ کہ محمد صلی اللہ علیہ وسلم اخ وقتہ اس مشرقین ہند کعبۃ اللہ برو کن گھن بعد عبادت سمجھان کعبۃ اللہ پکنک کرنے یم کعبۃ اللہ برو کن گسان پتہ ثر پوپ کران تجن اور یم پنہ جائیں سمجھان یہ کعبۃ اللہ تعظیم یہ کعبۃ اللہ عبادت کران یل تن اللہ تبارک و تعالیٰ بالکل ات چیز رد کور اور اللہ تبارک و تعالیٰ فرماو قرآن مقدس اندر وما کان صلاتهم عند البیت الا مکاء و تصدیا اور یہ نماز کعبۃ اللہ برو کن یہ آسان کہ ات مز پن ات وایا اور بیم پکن ات دوران کر سورۃ الانفال اندر اللہ تبارک و تعالیٰ سو اللہ تبارک و تعالیٰ سن یہ فرمان وچن کمہ آئی سانہ خطر اس کعبۃ اللہ مز تم وقت کہ مشرقین عرب اس تم کعبۃ اللہ برو کن یہ تعظیم یہ چیز پپنہ تو وغیرہ کران مگر اللہ تعالیٰ بچن اگر سن حاجی صاحبان ات مز خصوصاً ات بارس مز بالکل غور و خوض کران ات چیز مز تردید کران پرہیزگاری کران ات چیز اس تیل اللہ تعالیٰ بچن یہ چیز یتی نوان کر سفر اس دور دراز کران تم کعبۃ اللہ برو کن توت کران تم تو برو توت ان چیزن نش اجتناب کران مگر یتی پہ اللہ تبارک و تعالیٰ بچن حاج صاحب سندس حجس پہ گھن خطر تم سات عمل سے گڑے یت پہ ڈاک سنان تو ام چیز اجتناب کرن یم سان مستورات حضرات تمن اللہ تبارک و تعالیٰ پردک معاملات تو مسل و مصائب یہ زیادہ ڈیلیکیٹ تو نازک دتم کہ اگر نماز اندر تمامس پت کن تم آن پہ اگر امام صبس کن جائیں باسے لکم دن ضرور مرد حضرات مز کنس غلطی کنس پلو نکم امام صبس کی اگر کھانا مستورات مز پت کن سفر مز آمس زن باسو امام صبس گئی کن جائیں غلطی تمس لکم اجازت دن تمس بلکہ پن ات وایو ات واینہ کہ وجہ سے تمس امام صبس ہس دن کہ چنس سور پرنس مز گئی یا چنس کان رکن یا اللہ اکبر کرنس یا باقی کن اعتبار اس نماز اندر اللہ تبارک و تعالیٰ سن عبادت مز کام کران اگر تمہن مز کن جائیں کھانا کمی پیشی یا زیادہ تی گئی سو اللہ تبارک و تعالیٰ سن رسول صلی اللہ علیہ وسلم تعلیمات دیوان اکس مستورات ہند پردک اہتمام گھ حدس تم آسن کہ اگر نماز اندر کھانا غلطی گئی امام صبس تمس لکم دن ٹاس کرنے سی کیازکہ اللہ تبارک و تعالیٰ ام سی زی اندر اخ لچک اثرات اخ اللہ تبارک و تعالیٰ اکس مرد سند خطر اخ اٹریکشن یتھ ہکو ون
تَتھ صوٗرتہِ حالَس منٛز اگر اَکھ زٔنۍ پَتہٕ نیرِ تَتھ صوٗرتہِ حالَس منٛز یِتھ کٔنۍ أسۍ وٕچھان چھِ اَفسوٗسٕچ کَتھ چھِ بِلکُل اُریان صوٗرتَس اَندَر پَلوَن ہِنٛدۍ احتِمام نہٕ آسان شرعی طٔریٖقَے کارَس اَندَر پَتہٕ لاگُن تَتھ صوٗرتہِ حالَس اَندَر گٮ۪وَن بٲتھ وَنٕنۍ تَتھ صوٗرتہِ حالَس منٛز پَتہٕ ژَرِ پوٚپ کَرُن تَتھ صوٗرتہِ حالَس منٛز پَتہٕ رٕتۍ پٲٹھۍ تِم پنٛنہِ حِساب چھِ تِم وَنان أسۍ ہَسا چھِ نعتٕے وَنان أسۍ ہَسا چھِ باقٕے باقٕے معاملات تہِ وَنان ییٚلہِ تہِ زَن بِلکُل یِمَن چیٖزَن چھُ رَد آمُت کَرنہٕ یِم چیٖز چھِنہٕ حٲج صٲبَس خٲطرٕ سُٹیبٕل اور یِمَن چیٖزَن چھُ بِلکُل أکِس اِنسانَس رُکاوَٹ کَرنٕچ ضروٗرت حاج صاحِبانَن چھُ خصوٗصاً اَمہِ چیٖزُک خیال تھاوُن نہ چھِ گَرَس منٛز اَمہِ قٕسمُک کانٛہہ گٮ۪ونٕکۍ کینٛہہ مَمتَس تہٕ مَصاحِب لاگٕنۍ اور نہ چھِ پنٛنٮ۪ن مَستوٗراتَن اَمہِ چیٖزُک یِہٕنٛز اِجازت دیُن قطعن تہِ کہِ تِم گژھن أکِس حٲج صٲبَس پَتہٕ اِیَرپوٹ تام سُہ ژَرِ پوٚپ تہٕ گٮ۪وُن وَنُن بٲتھ وَنان وَنان اور بعض اوقات چھِ کینٛہہ گامَن منٛز آسہِ تۄہہِ تہِ وٕچھمُت خبر بٕے یوت مہ چھُس وَنان تۄہہِ تہِ آسہِ وٕچھمُت اِنشاء اللہ وٕچھمُت چھُو یِم چیٖز کہِ نہ اور تَتھ صوٗرت حالَس منٛز چھِ وٕچھان آز چھِ حٲج صٲبَس تِم رۄپیہِ مالہٕ وغیرہ تہِ گۄڈٕ ترٛاوان پَتہٕ چھِس نَژناوان گَرٕ پَتہٕ گَرٕ سُہ کَندٕ شَرپَت وغیرہ چاناوان سُہ مہراز یِتھ کٔنۍ نَژان چھِ سٲرسٕے گامہٕ پَتہٕ گامہٕ ییٚلہِ تہِ زَن سُہ چھُنہٕ سانٮ۪ن سُنتَن تہٕ سانٮ۪ن اَسلافَن نِش تہٕ رسوٗل صلی اللہ علیہ وسلم نِش کُنہِ جایہِ کانٛہہ چیٖز اَمہِ اعتبارُک ثابت سُہ اَمہِ چیٖزُک چھُ بِلکُل أکِس خیال تھاوُن أکِس حٲج صٲبَس اَتھ چیٖزَس چھِ زَبردَست مَمانِیت آمٕژ تھاوٕنۍ اور بِدعاتو منٛز ییٚمہِ ساتہٕ نیرُن چھُ آسان أکِس حٲج صٲبَس تَتھ منٛز چھِ بیٛاکھ اَکھ چیٖز اَسہِ منٛز یُس داخِل گوٚمُت چھُ سٲنِس یَتھ اُمَتَس اَندَر اللہ تبارک و تعالیٰ بَچٲیِن سٲنِس یَتھ سوسایٹی اَندَر سُہ چھُ یہِ کہِ غیر مُحرِم یِم چھِ تِمَن سۭتۍ معانت اور تِمَن سۭتۍ مُصافَت یہِ چھُ زَبردَست اَکھ سنٛگیٖن تٔریٖن بۄن یُس نہٕ اَسہِ مگر أچھ تَل یِوان چھُ زیادٕ اَسہِ چھُ باسان یہِ چھِ معموٗلی طٔریٖقَے کارَس منٛز ییٚلہِ تہِ زَن یِتھ کٔنۍ اللہ تبارک و تعالیٰ أکِس مُسلمان سٕنٛدِ خٲطرٕ شراب حرام بدکٲری حرام کٔرمٕژ سوٗد حرام کوٚرمُت تِتھَے کٔنی چھُ اللہ تبارک و تعالیٰ أکِس مُسلمانَس خٲطرٕ أکِس غیر محرم زَنہِ سۭتۍ اَتھٕ واس کَرنَس ٹَچ کَرنَس تٔمِس سۭتۍ أچھ سۭتۍ أچھ مِلاونَس تٔمِس سۭتۍ معانہ کَرنَس نالموٗد کَرنَس تَتھ چیٖزَس بِلکُل حرام کَران حرام مطلب حرام اَتھ چھُنہٕ دوٚیِم کانٛہہ راے ییٚلہِ تہِ زَن أسۍ وٕچھان چھِ اللہ تبارک و تعالیٰ بَچٲیِن اَسہِ منٛز چھُنہٕ آسان یوٗت تمیٖز تہِ ییٚلہِ تہِ زَن أسۍ چھِ اعلان کَرَن وٲلۍ تہِ بعض اوقات آسان أسۍ چھِ آسان بٔڑۍ دَم دِنہٕ وٲلۍ تہِ بعض اوقات مگر ییٚمہِ ساتہٕ پَنُن مرحلہٕ اَسہِ یِوان چھُ یِتھٮ۪ن مَسلو مَصایِبَن منٛز تَمہِ ساتہٕ چھِ أسۍ کَمزور تٔریٖن گژھان ییٚلہِ تہِ زَن دیٖنہٕ اعتبار ییٚمہِ ساتہٕ اَکھ اِنسان رِجِڈ بَنان چھُ بعض اوقات چھِ تٔمِس واریاہَن اوقاتَن پٮ۪ٹھ دُنہِکۍ کینٛہہ رِشتہٕ ژھٮ۪نان تہِ بعض اوقات لۄکٕٹ اَکھ مِثال اَسہِ دِمو اَسہِ منٛز چھُ کانٛہہ بوے ییٚتٮ۪ن یُس اللہ تعالیٰ ییٚژھِ پَگاہ وٕہٕرۍ دۄیہِ وٕہٕرۍ ترٛیٚیہِ وٕہٕرۍ جیلو منٛز پَتہٕ واتان چھُ گَرٕ گَرٕ واتنہٕ بعد چھُ گۄڈنٮ۪تھٕے تٔمِس تَتہِ پَتہٕ پنٛنہِ سوسایٹی منٛز پَنُن مول پَنُن موج پیٚتٕر پیٚچَنۍ پۄپھتٕرۍ مامتٕرۍ تَمام یِم چھِ آسان لَنٛگہٕ لَنٛجہِ تِم یِم یِوان مُلاقاتَس ٹھیٖک الحمدُاللہ مگر تَتھ منٛز چھِ اَمہِ قٕسمٕکۍ معاملات خرافات تہِ گژھان ییٚلہِ تہِ زَن اَسہِ منٛز چھِنہٕ یہِ جُرتٕے آسان کہِ أسۍ ہٮ۪کو پَتہٕ ییٚتھٮ۪ن صوٗرتہِ حالَن منٛز ییٚلہِ تہِ زَن بِلکُل حرام چھِ یُس نہٕ أسۍ کَنسِڈَر تہِ ہٮ۪کو کٔرِتھ اَکھ پِتٕر پیٚچَنۍ پیٚتٕر پیٚچِنۍ ہِنٛز پیٚچَنۍ پیٚچِنۍ ہِنٛز موج پیٚچِنۍ ہِنٛز بیٚنہِ پۄپھتٕرۍ بیٚنہِ ہِنٛز پِتٕر بیٚنہِ سۄ چھِ یِوان اور تِم چھِ یہِ حظ معانہ کَران اَتھَس مۄنۍ کَران بعض اوقات ڈٮ۪کَس کَران غیر محرم زٔنۍ مۄنۍ اَسہِ اور کَتھ صوٗرت حال تِم چھِ ظٲہری طور وَنان أسۍ چھِ یہِ محبت تہٕ پیار جَتاوان ییٚلہِ تہِ زَن یہِ چھُ اِسلامَس منٛز بِلکُل حرام مُتعلقَن حرام اَتھ بارَس منٛز چھُنہٕ کانٛہہ دوٚیِم راے خصوٗصاً وٕنۍکٮ۪س چھِ کَتھ چَلان اَسہِ حجہِ تربیتَس متعلق سٲنِس حٲج صٲبَس چھِ اللہ تبارک و تعالیٰ کٔرِنۍ رحم سارنٕے ایمانٕچ حرارت تہٕ ایمانٕچ کیفیت کٔرِنۍ اَسہِ عطا یِژھ ہِش اور سانہِ سوسایٹی تہٕ لوکیلٹی منٛز کٔرِنۍ اللہ تبارک و تعالیٰ یِژھ ہِش یہِ حظ ہِدایت یافتہ مَستوٗرات یا باقٕے یِم حضرات سٲنۍ چھِ اللہ تعالیٰ دِیِن سَمجنُک توفیٖق ییٚمہِ اعتبار محرم تہٕ غیر محرمُک تصوُر گژھِ تَلُن فِکرِ أسۍ چھِ بعض اوقات وٕچھان حاجی صاحِبان ییٚمہِ ساتہٕ درٛاے تَتھ صوٗرتہِ حالَس منٛز چھِ اَنڈَرسٹُڈ کَتھ مِثال کے طور پَر چلو ماس چھِ کُنہِ ساتہٕ أکِس بَچَس یہِ حظ پانَس سۭتۍ قریٖب تَر اَنان کُنہِ ساتہٕ مۄنۍ تہِ ڈٮ۪کَس کَران چلو ماس گٔے یہِ چھِ ماجہِ برابر آسان یہِ ہٮ۪کو اَنڈَرسٹینٛڈ أسۍ کٔرِتھ مگر ماسہِ ہِنٛز پِتٕر ماس یۄس آسہِ تٔمۍ سٕنٛز پِتٕر بیٚنہِ تٔمِس تہِ آسہِ چھُنہٕ کانٛہہ واٹھٕے تَتھ صوٗرتہِ حالَس منٛز چلو پوٚف مانو یہِ چھِ مٲلِس بَچَن محرم چھِ میٛانہِ أمِس سۭتۍ چھِ نِکاح حرام تَتھ صوٗرتہِ حالَس اَندَر چھُ چلو دو مِنَٹ کے لیے مانو قُربت گٔے کُنہِ اعتبار أمۍ کٔر یہِ حظ اَتھَس مےٚ مُصافہ وغیرہ تَتھ حَدَس تام کیٛازِ اگر وۄنۍ یہِ چیٖز تہِ چھِ مَدِ نظر تھاوُن اگر یِم محرم سٲنۍ رِشتہٕ چھِ مگر تَمہِ باوجوٗد تہِ چھِ یِمَن چیٖزَن احتیاط کَرُن یِم سٲنۍ زِٹھ چھِ علمایہِ کِبار چھِ اَسہِ بٔلکہِ ییٚمہِ اعتبار مٲلِس تربیت کَران ماجہِ تربیت کَران اگر ژےٚ وۄنۍ بٔچی مٲلِس وَنان چھِ ژےٚ گٔیی بٔچی وۄنۍ بِلکُل بالے ہیٚژنَے گژھان
اگر ژےٚ پنٛنہِ بٔچی سۭتۍ محبت کَرُن تہِ چھی، اَکھ وقتا اوس ییٚمہِ ساتہٕ ژےٚ یہِ کھۄنہِ ٲس آسان، اَکھ وقتا ووت یہِ بٔچی گٔے وۄنۍ 9 ؤرِش، اَکھ وقتا ووت یہِ گٔے وۄنۍ 10 ؤرِش، اگر ژےٚ أمِس لۄکچارٕ 8 ؤرِش نالہٕ موٚت سیٖنَس سۭتۍ کَران اوسُکھ، کیٛازِ یہِ چھُ اولاد، چھُ کرٛیٚہن مازُک ٹُکرٕ، اَکھ مول ہیٚکہِ نہٕ قطعن تہِ اَتھ بارَس منٛز غلط کانٛہہ خیال پنٛنہِ بٔچی مُتعلِق سوٗنٛچِتھ، مگر شیطان چھُ واریاہ قریٖب تَر آسان اور مٲلِس چھِ یِوان ییٖژاہ تعلیٖم و تربیت دیٖنہِ اعتبار دِنہٕ کہِ ییٚمہِ ساتہٕ ژےٚ وۄنۍ بٔچی بالہِ گٔیہِ، محبت کَرنُک طٔریٖقَے کار چھی، کَلَس پٮ۪ٹھ ٲسۍ أسۍ دوٗرے اَتھٕ تھاوان، کَلَس پٮ۪ٹھ ٲسۍ أسۍ اَتھٕ ڈالان، سُہ چھُ محبتُک طٔریٖقہٕ، اگر آسہِ معانہٕ کَرُن پانَس نزدیٖک تَر اَنان تَمہِ اعتبار أنۍزٮ۪ن ییٚمہِ اعتبار شُر، أکِس ماجہِ یِوان وَننہٕ ییٚمہِ ساتہٕ چون لۄکٹہِ جِگر کرٛیٚہن مازُک ٹُکرٕ ژٕ پانَس سۭتۍ لاگنَن، پانَس سۭتۍ تٔمِس معانہ کَرَکھ، پانَس سۭتۍ نالہٕ موٚت کَرَکھ تَتھ منٛز تہِ چھِ احتِیاطی تدابیٖر، اِسلام کوٗتاہ ڈیلِکیٹلی چھِ اَسہِ أکِس اِنسانَس سیگریگیشَن آف سٮ۪کسٕز سونٛچناوان تہٕ ہیٚچھناوان، سو مگر تَتھ برعکس اگر أسۍ وٕچھو اللہ تعالیٰ بَچٲیِن، حٲج صٲب چھِ بعض اوقات گژھان تہِ مُنکِراتَن منٛز، یِوان تہِ تورٕ مُنکِراتنٕے اَنٛدَر، اللہ تبارک و تعالیٰ بَچٲیِن، حٲج صٲب چھِ پَتہٕ تَتھ صوٗرتہِ حالَس منٛز بعض اوقات وٕچھان یِتھٮ۪ن یِتھٮ۪ن خرافاتَن منٛز گژھان مُبتلا، أکِس اِنسانَس پَزِ خصوٗصاً حاجی صاحِبانَن پَزِ اَتھ بارَس منٛز بِلکُل خصوٗصاً اَتھ بارَس منٛز بِلکُل یہِ حظ کوٗشِش تہٕ کاوِش کَرٕنۍ کہِ اَمہِ اعتبار گژھِ نہٕ کانٛہہ مُنکِراتو منٛز کانٛہہ گۄناہ گژھُن، بِلعموٗم چھِ اَسہِ سارنٕے خیال، یہِ چھُنہٕ خصوٗصاً حٲج صٲبسٕے یوت خٲطرٕ، یہِ چھِ بِلعموٗم یَتھ سارنٕے مُسلمان اُمَتَس خٲطرٕ یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَکھ یہِ حظ حُکُم اور رسوٗل اعظم سٕنٛدِ طرفہٕ اَکھ طٔریٖقَے کار ہیٚچھناونہٕ یِوان کہِ کِتھ کٔنۍ روزِ سٲنۍ سوسایٹی تہٕ لوکیلِٹی رٕتۍ پٲٹھۍ، اور ییٚمہِ ساتہٕ یہِ حٲج صٲب اگر أمِس پَنٕنۍ موج کُنہِ ساتہٕ معانہ کَرِ مُسافہ کَرِ، یہِ چھِ اَنڈَرسٹوٗڈ، کُنہِ ساتہٕ چھِ پَتہٕ پِتٕر بیٚنہِ چھُنہٕ آسان درجَسٕے اَنٛدَر کُنہِ ساتہٕ، یہِ چھِ سانہِ خٲطرٕ غیر مُحرم، أمِس سۭتۍ چھِ نِکاح، ماستٕر بیٚنہِ، یہِ چھُنہٕ اَتھ درجَسٕے منٛز یِوان، بعض اوقات چھِ کینٛہہ رِشتہٕ آسان یِم چھِ آسان تَمہِ نٮ۪بَر تہِ درٛاو، پِتٕر بیٚنہِ ہِنٛز مامتٕر بیٚنہِ، تَتھ چھُنہٕ آسان کانٛہہ واٹٕے کُنہِ اعتبار، سو اَمہِ چیٖزُک چھُ خیال تھاوُن، اور اگر بعض اوقات پَتہٕ کانٛہہ رِزِسٹ کَرِ کانٛہہ، اگر کانٛہہ پٔزی پٲٹھۍ دیٖندار اوس، تقوا گُزار آسہِ، حِکمت اعتبار وَنہِ سُہ ٹھیٖک حظ الحمدُاللہ ژٕ حظ چھَکھ میٛٲنۍ محبت کَرَن واجیٚنۍ بیٚنہِ، ژٕ حظ چھَکھ مےٚ محبت کَرَن واجیٚنۍ موج، مگر لِمِٹِڈ مینرَس منٛز چھِ دیٖن اَسہِ اِجازت دِوان، اور اللہ تعالیٰ چھِ تٔمِس پَتہٕ عزت پَنُن بخشان پانہٕ، بعض اوقات چھِ مگر ریجِڈِٹی گژھان یِژھٕچ کہِ رِشتہٕ تہِ چھِ بعض اوقات ژھٮ۪نان تِتھٮ۪ن صوٗرتَن منٛز، تِم چھِ وَنان کہِ بعض اوقات چھُنہٕ بوٗزمُت تہِ پنٛنٮ۪ن یِمَن زِٹھٮ۪ن نِش اُستادَن نِش کینٛہہ کینٛہہ مِثالہٕ تِژھ تہِ کہِ بعض اوقات چھِ وَنان پَتہٕ یِتھٮ۪ن اَفرادَن یِمَن چھِ آسان اَصلی ڈٔٹی مٔنٛدۍ، یِمَن چھُنہٕ دٮ۪ماغ آسان اَصلی صحیح، یِمَن چھِ آسان فِتنہٕ دٮ۪ماغَن، تیٚلہِ کیٛاہ چھُ عام اِنسان سُنٛد دٮ۪ماغ کیٛاہ چھُ، رُت اِنسان سُنٛد مایِنٛڈ کیٛاہ چھُ، پِتٕر بیٚنہِ سۭتۍ کَرو نالمُت پَرواے چھُنہٕ، پۄپھتٕر بیٚنہِ سۭتۍ کَرو نالمُت اَتھ چھُنہٕ کانٛہہ اعتراض، اَتھ کیٛاہ چھُ، یہِ چھِ بیٚنہِ، نہ یہِ چھَنہٕ بیٚنہِ کینٛہہ، کیٛازِکہِ یُس چیٖز اللہ تبارک و تعالیٰ سانہِ خٲطرٕ مُحرِم کوٚر قرار سُے چھُ سانہِ خٲطرٕ مُحرِم، یُس سانہِ خٲطرٕ غیر مُحرِم سُہ چھُ سانہِ خٲطرٕ غیر، أسۍ ہٮ۪کو نہٕ تَتھ منٛز پانَے مِنٛگلِنٛگ کٔرِتھ، سو اَمہِ خٲطرٕ چھِ بَڑٕ احتِیاط تہِ تدابیٖر اختیار کَرٕنۍ سٲنِس حاجہِ صٲبَس خٲطرٕ، ییٚمہِ ساتہٕ حجہِ خٲطرٕ گژھِ بَڑٕ احتِیاط اَتھ چیٖزَس منٛز کَرُن، مُسافہ کَرنہٕ کِس صوٗرتہِ حالَس منٛز یا معانہِ کَرنہٕ کِس صوٗرتہِ حالَس منٛز، ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ پَتہٕ پانَس قریٖب تَر وغیرہ اَنان چھِ، اَمہِ چیٖزُک پَزِ أکِس حٲج صٲبَس خیال کَرُن، ییٚمہِ ساتہٕ وۄنۍ حٲج صٲب سفرٕ خٲطرٕ وۄنۍ نیران چھِ، بیٛاکھ اَکھ بِدعت چھُ یَتھ بارَس منٛز اَسہِ خیال پَزِ تھاوُن، یَتھ بِلکُل دیٖن اِسلامَس منٛز اَسہِ کانٛہہ جاے چھِ، ییٚمہِ ساتہٕ اَکھ حٲج صٲب نیران چھُ، اگر سُہ نیرِ پَتہٕ اگر کانٛہہ مَسلہٕ درپیش تیُتھ ہیوٗ گوٚو، أمِس زَن پیوٚو واپَس، روٗد لوگُن واریاہ زیادٕ، أمِس زَن وٕنہِ چھِ فٕلایٹہِ ژےٚ اوٚڑ گٲنٛٹہٕ وَلہٕ پیار تام أنٛدرٕے، پَرواے چھُنہٕ کینٛہہ، بعض اوقات چھِ أسۍ وٕچھان اَکھ بِدعت چھُ اَتٮ۪ن تہِ نوٚو گوٚمُت کہِ گَرِ درٛاو وۄنۍ ہٮ۪کہٕ نہٕ بہٕ واپَس یِتھ، اگر بہٕ وۄنۍ واپَس آوُس ہا یہِ تاوَن کیٛاہ سا پیوٚو، سفر گوٚو سورُے کیٛاہ، سفر گوٚو سورُے خراب، اور یہِ چھِ مِثال تہِ یِوان علماہَن ہِنٛدِ طرفہٕ، مےٚ اوس اُستاد اَکھ ظہوٗر صٲب تِمَن ناو، اللہ تعالیٰ کٔرِنَکھ علمَس منٛز ہُرٮ۪ر، تقوا کٔرِنَکھ عطا، پرہیزگٲری کَرنَکھ عطا تہٕ عمل کَرنُک توفیٖق دِتمو، بیٚیہِ دِتِنَکھ تِمَن یہِ حظ علمَس منٛز تہِ ہُرٮ۪ر، تِمو دِژے حج ٹرٛینِنٛگ اَندَر اَکھ مِثال اَسہِ سرینگرٕ کِس أکِس نفرٕ سٕنٛز، دوٚپُکھ سرینگرُک اوس اَکھ حٲج صٲبا، ییٚمہِ ساتہٕ سُہ گَرِ درٛاو پَتہٕ ووٚنُکھ تٔمِس وٕنہِ حظ چھِ فٕلایٹہِ منٛز ٹایمٕے، نیٚبرٕ چھِ کَڑاکی کہِ سردی، وَنٛدَس منٛز اوس حجَس آسان گژھُن تِمَن دۄہَن، اَیامہِ حج ٲسۍ وَنٛدَس منٛز یِوان، دوٚپُن تٔمۍ مون نہٕ کَتَن تہِ، کیٛازِ مونُن، دوٚپُن نہ یُس درٛاو سُہ ہیٚکہِ نہٕ پَتہٕ واپَس یِتھ، اگر سُہ واپَس آو برابر سُے مُشرِکانہ کَتھ کہِ بیٲر آیہِ بٕتھِ بَس مۄکلیو سفر گوٚو أسۍ ختم، ییٚلہِ تہِ زَن بَدشگوٗنی چھِ اِسلامَس منٛز شِرک یِوان ماننہٕ، اَتِیَرَتُک شِرکُن،
یُس ہسا بدشگوٗنی تۄہہِ منٛز اختیار کَرِ یا سونٛچہِ اَتھ بارَس اَنٛدر مےٚ آو بٕتھِ سۄرُف، مےٚ آو بٕتھِ فَلٲنۍ نَفر، یہِ چھُنہٕ صحیح کینٛہہ، أمِس چھِ نظر مٔکٕر، یا بعض اوقات مےٚ ہسا کوٚر پٔتھۍ کِنۍ کٔمۍ تام آل، تٔمِس چھِ بٔلکہِ نَفر ژور وَنان أنٛدۍ أنٛدۍ آی ہے تاوَن سُنٛد ژےٚ، کیٛازِ سُنٛد تاوَن، ژےٚ رے سُنٛد أمِس آلوٕے کَرُن، یے درٛایو اَصٕل سَفرَس، ژےٚ کوٚرُت أمِس آلو، بَس گوٚو سورُے، وۄنۍ کیٛاہ، یہِ چھُ بِلکُل خرافاتو تہٕ بِدعاتو منٛز نوٚو اَکھ بِدعت، اَمہِ چیٖزُک چھُ خیال تھاوُن، اَتھ بارَس منٛز چھُنہٕ کُنہِ قٕسمہٕ کانٛہہ تیُتھ معاملہٕ، اگر کُنہِ ساتَن اِنسانَس نیرُن آسہِ، روٗد لوگُن، بٲرِش پیٚیہِ زیادٕ یا فٕلایٹ گٔے ڈِلے، پَتہٕ زَن دَپان گٲنٛٹہٕ پَتہٕ یِیِو، زٕ گٲنٛٹہٕ پَتہٕ یِیِو، اِنسان ہیٚکہِ آرام سان واپَس تہِ گٔژھِتھ، اَتھ منٛز چھُنہٕ کُنہِ قٕسمہٕ کانٛہہ تیُتھ مَزایقہٕ تہٕ نہ چھُ کانٛہہ تیُتھ مَسلہٕ یَتھ پٮ۪ٹھ أسۍ اَمہِ قٕسمٕکۍ کینٛہہ خرافات پنٛنِس دِلَس اَنٛدَر بالان چھِ۔ سو الغرض ٲسۍ بُتھ اور درٛاو یہِ اَتھ صوٗرتہِ حالَس منٛز چھُ یہِ چیٖز یہِ خیال تھاوُن، یہِ سُنت اوس رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، ییٚمہِ ساتہٕ حٲج صٲب یا بدل تہِ کانٛہہ نفر سفرٕ خٲطرٕ گرِ منٛز نیران اوس، سُہ اوس پتہٕ تِہنٛدِ خٲطرٕ دُعا کران، اور سُہ روٗد سانہِ خٲطرٕ سُنت، حٲج صٲبس تہِ پزِ اَمہِ اعتبار تمہِ ساتہٕ دعا کران پنٕنٮ۪ن یِمن اہلِ خانن خٲطرٕ یا پنٕنٮ۪ن یِم پتھ کُن لوٗکھ آسن، أمِس رِشتہٕ دار وغیرہ، استودعکم اللہ الذی لا تضیع ودایع، اللہ تبارک و تعالیٰ سُنٛد سُہ اوس آسان اسہِ ہیٚچھناوان کہِ اللہ تبارک و تعالیٰ ہس یُس چیٖز پُشراونہٕ آسہِ آمُت سُہ چھُنہٕ ضایہِ گژھان، سُہ چھُ اللہ تبارک و تعالیٰ تَتھ پَنٕنۍ حِفاظت کَران، سُہ اَمہِ کھۄتہٕ رُت مَشوَرٕ تہٕ رُت دُعا تہٕ رُت یہِ حظ سفرٕ خٲطرٕ نیرُن کوٗتاہ یہِ حظ رُت اوس اللہ تبارک و تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم ہیٚچھناوان، ییٚمہِ ساتہٕ نیران ٲسِو استودعکم اللہ، فرمان رسول اللہ صلی اللہ علیہ وسلم بہٕ سو تۄہہِ اللہ تبارک و تعالیٰ ہَس حوالہٕ، الذی لا تضیع، ییٚمِس حوالہٕ کرنہٕ آمُت چیٖز یہِ چھُ لا تضیع، یُس نہٕ ضایہِ گژھان چھُ، یُس نہٕ ضایہِ گژھان چھُ کینٛہہ، ییٚمہِ ساتہٕ وۄنۍ حجہِ خٲطرٕ کانٛہہ نیرِ، اللہ تعالیٰ بَچٲیِن، اگر پَتہٕ یُتھ ہیوٗ نفرا کانٛہہ اوس یُس علم ہٮ۪تھ درٛامُت اوس، لبیک اللہم لبیک، اے میانہِ پاکپُردِگارا بہٕ چھُسے حٲضِر یہِ کلام تہٕ یہِ کَتھ کرنہٕ خٲطرٕ، لا شریٖک لک لبیک، بہٕ چھُسے حٲضِر ژےٚ بغٲر چھُنہٕ کٕہٕنۍ تہِ عبادتَس لایق، اگر سُہ وۄنۍ اَمہِ ساتَن پَتہٕ أمِس وَنہِ اَسا نیٖرِو گٔژھِو بِہِو تہٕ گٔژھِو دَسگیٖرَس وۄنۍ حوال، اگر وۄنۍ گَرِکۍ آسنَس تِم وَنَس اَسا ٹھیٖک چھُ نیر ژٕ تہِ وۄنۍ مخدوٗم صٲبَس حوال، تَتھ صوٗرتہِ حالَس منٛز چھِ یِمَن چیٖزَن مُتعلِق زَبردست خیال تھاونٕچ ضٔروٗرت أکِس حٲج صٲبَس، یا بِلعموٗم یُس تہِ سفرَس نیران چھُ، عام لینٛگویج منٛز تہِ چھِ أسۍ وَنان اگر نہٕ دُعا کٲنٛسہِ یاد آسہِ، أسۍ چھِ کٲشِر پٲٹھۍ تہِ کُنہِ ساتَن استعمال لفظ کَران، اَسا نیر گژھُن اللہ تبارک و تعالیٰ سلام، یا یُس سفرَس نیرِ سُہ چھُ وَنان گَرِکٮ۪ن اَسا بِہِو تُہۍ تہِ ذاتِ مُقدس اللہ تبارک و تعالیٰ ہَس حوال، تہٕ بہتر تہٕ افضل گوٚو اگر یہِ دُعا أسۍ یاد کَرو یَتھ منٛز رسول اللہ صلی اللہ علیہ وسلم اَسہِ فرماوان کہِ یُس اللہ دِیِو بِہِو تُہۍ سٲری اللہ تعالیٰ ہَس حوالہٕ، أمِس ذاتِ مُقدس اللہ تبارک و تعالیٰ ہَس ییٚمِس حوالہٕ کوٚرمُت کانٛہہ چیٖز ضایہِ چھُنہٕ گژھان کِہیٖنۍ، اَسہِ پَزِ یہِ دُعا یاد تھاوُن، یہِ چھُنہٕ خصوٗصاً حٲج صٲبسٕے یوت خٲطرٕ کینٛہہ، یہِ چھُ بِلعموٗم سارنٕے اَسہِ خٲطرٕ یِم تہِ پنٛنٮ۪ن گَرَن منٛز سفرٕکٮ۪ن صوٗرتہِ حالَن منٛز نٮ۪بر نیران چھِ۔ پٔتمِس درسَس اَنٛدر اگر یاد تُہۍ آسہِ، مےٚ وَنے اَکھ کَتھ، ییٚمہِ ساتَن أسۍ وۄنۍ حٲج صٲب وُتھ تہٕ درٛاو، اور تَمہِ بعد چھِ أمِس آسان نیت کَرٕنۍ، یا احرام یُس لِبست الحرام چھُ یہِ حظ لَگاوان، بعض اوقات چھُس بہٕ بار بار احرام احرام کَتھ کَران، اَصٕل چھِ میٛٲنۍ آسان احرامٕچ کَتھ یۄس مےٚ وَنٕنۍ چھِ آسان، سۄ چھِ آسان نیت نیتَس مُتعلِق کَتھ کَرٕنۍ، کیٛازِکہِ احرام یُس اَصٕل مانا چھُ سُہ کیٛاہ چھُ، وۄنۍ چھِ أسۍ اکثر و بیشتر پنٛنِس یَتھ عام کَلچَرَس منٛز کَران استعمال یِم ژادرٕ زٕ، أتھۍ چھِ أسۍ وَنان اَصٕل احرام، یہِ چھُنہٕ نَتہٕ احرام، اَتھ چھُ وَنان لِبست الحرام، سو تَوَے چھُ بار بار پٮ۪وان یہِ ڈِفاین کَرُن۔ سو ییٚمہِ ساتہٕ بہٕ گَرِ وۄنۍ درٛاوُس، پَنٕنۍ یِم سٲری زادِرا وغیرہ ہٮ۪تھ سۭتۍ، تہٕ ووتُس بہٕ وۄنۍ اِیَرپوٹ وغیرہ یِتھ کٔنۍ واتان چھُ روٹیٖنلی، پَتہٕ اگر باسان چھُ اَتے پٮ۪ٹھ لوگ احرام، اَصٕل چھُ یُس دیٖنی شریع معاملَن منٛز اَسہِ خٲطرٕ یُس حاجی صاحبان آسہِ یا عُمرہ کَرَن وول یُس آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ احرام یعنی کہِ نیت کَرُن، پٕلَس یہِ پَلو لاگُن یُس اَسہِ خٲطرٕ، اَتھ خٲطرٕ یِم زٕ ژادرٕ أسۍ لاگان چھِ لِبست الحرام، یہِ چھِ أسۍ اَمے میٖقات پٮ۪ٹھ لاگُن، کیٛاہ لفظ چھِ استعمال کَران أسۍ، میٖقات، میٖقات خٲطرٕ چھُ اَسہِ یاد کَرُن، یاد تھاوُن، اِنشاء اللہ تعالیٰ کٕلاس سٲری کَمپٕلیٖٹ گژھنہٕ بعد ییٚمہِ ساتَن یہِ حجِچ تربیت اِنشاء اللہ گژھِ تہٕ بوڈَس پٮ۪ٹھ کَرٕ بہٕ رایٹ ڈاوُن تھاوُن سٲری پنٛنہِ کاپی پٮ۪ٹھ لیکھِتھ، اللہ تبارک و تعالیٰ ییٚژھِ اَسہِ تہِ وقتاً فوقتاً تور واتُن، اور اللہ تبارک و تعالیٰ ہَس کَرو دُعا کہِ ذاتہِ مُقدس اللہ تبارک و تعالیٰ واتنٲیِن تَتھ جایہِ پاک مُقدس جایہِ، اور اللہ تبارک و تعالیٰ چھُس بہٕ تہِ پنٛنہِ جایہِ یہِ دعا کَران کہِ تَمہِ ساتَن گژھو بہٕ یاد تَتھ کاپی وٕچھِتھ، میٛانہِ خٲطرٕ کٔرۍزیو کَم اَز کَم میٛانہِ ہِدایتہِ خٲطرٕ دعا، اور اگر یِم دُنیا درٛامٕتۍ آسو تہٕ میٛانہِ خٲطرٕ مغفرتُک دُعا اِنشاء اللہ۔ سو یُس یہِ میٖقات چھُ،
میکات ووٚن مےٚ صُبحن تہِ کہِ میکات چھِ ژورَن سایڈَن منٛز ژورَن سایڈَن الگ الگ آمٕتۍ مُتعین کَرنہٕ، اور یہِ میکات چھُ یُس مدیٖنَت المُنَوَّرَہ پٮ۪ٹھ یِوان چھُ، مدیٖنہ پٮ۪ٹھ 12 کِلوٗمیٖٹَر دوٗر چھِ اَکھ مسجِدِ شریٖف یَتھ وَنان چھِ أسۍ مسجِدِ ذوالحلیٖف مسجِدِ، تَتٮ۪ن چھُ باضٲبطہٕ پٲٹھۍ اِنتِظام آمُت کَرنہٕ باتھروٗمَن ہُنٛد، باضٲبطہٕ پٲٹھۍ غسُل خانَن ہُنٛد، یِم حاجی صاحبان ییٚتہِ پٮ۪ٹھ ڈایریکٹ فٕلایٹ گژھان چھِ مدیٖنَت المُنَوَّرَہ تِمَن چھِنہٕ اَکثر اِیَرپوٹَس پٮ۪ٹھ تہِ لاگان احرام وغیرہ، تِمَن چھِ گَرِکٮ۪نٕے لوکَل پَلوَن منٛز تُلان تہٕ نِوان تہٕ واتناوان مدیٖنہ، تَتہِ چھِ مدیٖنَت المُنَوَّرَس اَندَر تِمَن 5 دۄہ 8 دۄہ 10 دۄہ کیٛاہ چھِ تِمَن تَتہِ رَٹان، تمہِ بعد چھِ تِم تَتہِ پٮ۪ٹھٕ ٹُوٲڈٕس یِوان کوکُن مکہ معظمَس کُن، پَتہٕ چھِ تِمَن 12 کِلوٗمیٖٹَر دوٗر مگر گاڑِ منٛز بۄن والان اَتھ مسجِدِ نِش یَتھ مسجِدِ ذوالحلیٖف چھِ وَنان، اَتٮ۪ن چھِ تِمَن وَنان پَنُن مُعلِم یُس تِمَن سۭتۍ آسہِ کہِ اَتہِ پٮ۪ٹھ چھِ اَسہِ کَرٕنۍ کیٛاہ نِیَت کَرٕنۍ، اور یِم ژادرٕ زٕ چھِ أتی لاگٕنۍ، بعض اوقات چھِ کانٛہہ اَتٮ۪ن غسُل کَران، بعض اوقات چھِ کانٛہہ وضوٗ کَران، یہِ چھُ مُستحب، یہِ چھُنہٕ کَمپَلسٔری، یِم زایِل موے کَرُن یِم نَم وغیرہ چھِ آسان آلرٔڈی اِنسان گۄڈَے کوٚرمُت، اَمہِ بعد چھُ سُہ اَتٮ۪ن بعض اوقات تُلان تہٕ لاگان احرام، اور اَتہِ پٮ۪ٹھ چھُ سُہ تلبیہ وغیرہ لاگان دیُن، اور پَتہٕ چھُ سُہ واتان مکہ معظمہ، گوٚو اَپٲرِم سایڈ، یِتھَے کٔنۍ چھِ بیٛاکھ اَکھ سایڈ یُس مُلکہِ شام پٮ۪ٹھ نی، یہِ چھُ مٲنۍ اَکھ سایڈ ووٚن اَسہِ مدیٖنہ مُنَوَّرَہ پٮ۪ٹھ، بیٛاکھ سایڈ چھُ وۄنۍ یِوان مُلکہِ شام پٮ۪ٹھ یَپور، اَپٲرۍ یُس سایڈ چھِ اَسہِ میکات یِوان، سُہ میکات چھُ یِوان تَتھ چھِ أسۍ وَنان حجفہ، کیٛاہ چھِ تَتھ وَنان حجفہ چھُ بیٛاکھ اَکھ میکات، یِتھَے کٔنی چھُ بیٛاکھ اَکھ میکات یُس اَسہِ یِوان چھُ نجد طرف یَپٲرۍ، یُس نجد پَتہٕ یِوان چھُ اَپٲرۍ تہِ چھُ اللہ تبارک و تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم اَسہِ مُتعین کوٚرمُت اَکھ جاے یَتھ وَنان چھِ کَرم المنازل، کیٛاہ چھِ وَنان منازل، یہِ چھُ طایف سایڈ، کَپٲرۍ یَپٲرۍ سُہ طایف واقعہ آسہِ اَسہِ سارنٕے یاد، تَپٲری چھِ یہِ اَکھ بٔستی تہٕ اَکھ جاے، تَپٲری چھِ أکِس جایہِ آمُت مسجِد مُبارکہ اَکھ بَناونہٕ، أتھۍ منٛز چھُ یہِ غسلُک اِنتِظام وغیرہ بِلکُل اَصٕل پٲٹھۍ، آبُک واوُک فیسَلٹی اَصٕل پٲٹھۍ، تَتٮ۪ن باضٲبطہٕ پٲٹھۍ رُکاوان، تَتٮ۪ن وَنان پَتہٕ مُعلِم ییٚتٮ۪ن لٲگِو تُہۍ احرام چھِ یِم لِبسۃ الاحرام، اور نِیَت کٔرِو اَتہِ پٮ۪ٹھ تہٕ اَتہِ پٮ۪ٹھ چھِ اَسہِ تلبیہ کَرُن وۄنۍ کَمہِ خٲطرٕ، عمرہ خٲطرٕ یا حجہِ خٲطرٕ ییٚمِس پَکُن آسہِ۔ بیٛاکھ اَکھ ژوٗرِم سایڈ چھِ وۄنۍ یورُک، مانو أسۍ سون سایڈ، تَتھ منٛز چھُ اَسہِ اللہ تعالیٰ سُنٛد اَکھ احسان، ییٚمہِ ساتہٕ یَتھ مُلکَس أسۍ وٕچھان چھِ برصغیٖرَس سٕٹرَکچَر، اَتھ منٛز چھُ ریڈ سی یُس یِوان چھِ اَسہِ، یہِ حظ چھُ رَلان بٕتھِ کَتھ سۭتۍ، سعودی عربیہ سۭتۍ، ییٚمہِ ساتہٕ جہازَس کھَسان چھِ حاجی صاحبان، یُس تۄہہِ منٛز آلموسٹ کہِ گوٚمُت آسہِ یا اَتھ بارَس منٛز نالیج آسہِ، تَتھ منٛز چھِ آسان جہازَس اِنٹَرنیشنَل فٕلایٹَن سیٖٹَس منٛز یُس برونٛٹھ کَنۍ مےٚ آسہِ تٔمِس چھِ آسان پٔتھۍ کِنۍ آسان اَکھ گرٛیف لَگٲیِتھ ٹی وی مونِٹَر، تَتھ منٛز چھِ ہاوان جہاز کَتھ ہایٹہِ پٮ۪ٹھ چھِ، جہاز کَتھ علاقہٕ کِنۍ چھِ پَکان، یہِ چھا وٕنکٮ۪س پَکان سَمنٛدرَس پیٚٹھۍ، یہِ چھا پَکان خۄشکی پیٚٹھۍ، کَمہِ علاقہٕ کِنۍ چھِ پَکان، تِم چھِ تَتھ ناو آسان سۭتۍ سۭتۍ مٮ۪نشَن، تاکہِ أمِس گژھِ گایِڈ تھوڑا، یُس یہِ حٲج صٲب یا یُس اَتھ جہازَس منٛز سفر کَران چھُ أمِس تَرِ فِکرِ بہٕ کَتھ جایہِ وغیرہ چھُس، اور ییٚمہِ ساتہٕ حاجی صاحبان اَمہِ طرفہٕ یِوان چھُ، یُس أسۍ وَنو وۄنۍ برصغیٖر طرفہٕ، اَسہِ چھُنہٕ کانٛہہ خۄشِک جاے کُنہِ جایہِ ییٚتٮ۪ن أسۍ یہِ حظ یہِ جاے ییٚتٮ۪ن مُنعقد سانہِ خٲطرٕ گژھِ ہا، ییٚتٮ۪ن أسۍ یہِ احرام گَنڈو، تَوَے موٗجوٗب چھِ حاجی صاحِبانَن یورٕکٮ۪ن سارنٕے لاگناوان احرام کٔتی اِیَرپوٹسٕے پٮ۪ٹھ، ییٚمِس سیوٚدُے جِدہ آسہِ گژھُن، ییٚمِس مدیٖنہ آسہِ گژھُن مدیٖنَت المُنَوَر، تٔمِس چھِنہٕ لاگناوان، تٔمِس چھِ نِوان تِم یِتھ کٔنۍ یِتھ کٔنۍ مےٚ ووٚن عام پٲٹھۍ عام پَلوَن ہٕنٛز، پَتہٕ مسجِدِ ذوالحلیٖفہ پٮ۪ٹھ گَنڈناوان۔ اگر وۄنۍ کانٛہہ ڈایریکٹ گژھِ جِدہ اِیَرپوٹَس پٮ۪ٹھ گژھنہٕ خٲطرٕ چھُ لینٛڈ سُہ کَران، مٲنِو تُہۍ یہِ چھُ ییٚتٮ۪ن ییٚتٮ۪س چھُ یہِ مٲنِو تُہۍ سون میکات، اگر اِیَرپوٹ پٮ۪ٹھ جہاز یُس کھَسان چھُ سُہ چھُ وَسان، أسۍ گژھو ییٚتٮ۪ن وَسٕنۍ، پَتہٕ گژھو ییٚتٮ۪ن أسۍ غسُل کَرٕنۍ، لِبسۃ الاحرام لاگٕنۍ، تَمہِ پَتہٕ گژھو أسۍ ییٚتہِ پٮ۪ٹھ نِیَت کَرٕنۍ، مگر اَسہِ چھُ مَسلہٕ ییٚتٮ۪ن چھُ یِوان یہِ سی، اَمہِ پَتہٕ چھُنہٕ اَتٮ۪ن اِیَرپوٹ کٕہٕنۍ، اَسہِ چھُ جہاز یِوان پیٚٹھۍ، سُہ چھُ وَسان بِلکُل کَتٮ۪ن ییٚتٮ۪ن بۄن، مگر ییٚتٮ۪ن چھُ میکات، یُس یہِ میکات چھُ اَمہِ اَندَر اَندَر، تَمیُک مطلب گوٚو أسۍ چھِنہٕ میکاتَس اَندَر ہٮ۪کان نٮ۪بر ہٮ۪کان یہِ احرام گٔنڈِتھ، تَوَے موٗجوٗب چھُ اَسہِ برصغیٖر کٮ۪ن لوٗکَن پٮ۪وان احرام تٔتی گَنڈُن، مگر تَتھ منٛز چھُ اَکھ چیٖز خیال تھاوُن، بَس کَتھ یہِ حظ یہِ اَکھ پویِنٛٹ کَرو أسۍ ڈِسکَس، اِنشاء اللہ أسۍ کَرو اِختِتام، پوٗرٕ تھاوو أسۍ دٮ۪ماغَس اَندَر، سُہ چھُ یہِ کَتھ کہِ ییٚمہِ ساتَن أسۍ احرام اَتھ صوٗرَتہِ حالَس اَندَر گَنڈان چھِ ییٚتی اِیَرپوٹَس پٮ۪ٹھ، تٔمِس چھُ مگر مُعلِم سٕنٛدِ طرفہٕ تربیت یِوان دِنہٕ، اگر نہٕ کَم سے کَم أسۍ تھاوو تیٚلہِ یاد اِنشاء اللہ، سۄ چھِ یہِ کَتھ کہِ أمِس چھِنہٕ نِیَت أتی کَرٕنۍ، أمِس چھِنہٕ عُمرہ خٲطرٕ یا حجہِ خٲطرٕ نِیَت کَرٕنۍ أتی کِہیٖنۍ، کیٛازِ اگر اَتہِ پٮ۪ٹھَے لٲج کَرٕنۍ نِیَت اَتھ صوٗرَتہِ حالَس منٛز چھِ سفر طویٖل تٔریٖن، أمِس گژھِ مَشقتٕکۍ معاملات واریاہ زیادٕ تہِ، أمِس چھُ بٔلکہِ علمایہِ کِبارَن ہِنٛدِ طرفہٕ یِوان اَصٕل مَشوَرٕ دِنہٕ، احرام وغیرہ گٔنٛڈِنۍ اَتہِ لِبسۃ الاحرام لٲگِنۍ، مگر ییٚمہِ ساتَن میکاتُک معاملہٕ آسہِ
تم بعد پہ آن گھنٹہ ڈوڑ گھنٹک سفر جہازس اندر اگر اٹھ گھنٹہ سفر نو گھنٹہ سفر اہل پہ سعودی عربیہ تام ڈوڑ گھنٹہ سفر ٹوٹل تمس کر میقات کس صورت حال سہ کی کرم اٹھ گھنٹہ سفر گاڑی ایئرپورٹس پہ یا سہ کی کر ات یہ زیٹھ سفرس مزہ مشقت کیاز کہ ات مزہ دین اس بروٹ کن انشاء اللہ اس میقات اس احرام کس لباس اندر آس نیت اس احرام کر صورت حالس اندر پہ تمس مشقت اتر متن اعتبار خاندار نزدیک گھن اعتبار صابن مشکدا کر یوز کرنا اعتبار سورم لاگن اعتبار نم کاسن اعتبار یہ ساری معاملات جانور ذبح کرنے کے اعتبار واریہ معاملات ان شاء اللہ تم ان شاء اللہ تک مزہ بروٹ کن ان فی الحال تھو اس یاد کہ مشقت تمس انسان ضرورت کرنچ تمہ موجب تمس ون احرام لاگ ث مگر نیت کر برابر میقاتس نش تتین جہازس من بالکل اناؤنس گسان کہ اس وات ونکس میقاتس پہ تھی گنڈیو یت پہ کیا نیت اور اس کے احرام آسان گوڑے گنڈ نیت گنڈان لبسۃ الحرام آلریڈی آسان گنڈمت امس نیت اتن پی ون کیا امس پی ون اللہم لبیک عمرت کی سٹارٹس کم خطر درا عمرہ خطر کی اکثر و بیشتر اس من حاجی صاحبان یور گسان تم اکثر گسان صرف حج تمتو کرنے خطر کیاز کہ یم ساتن چھ یور نیوان چھ اسہ اس چھ گوڑ عمرہ کران پتہ چھ واریہ کینہہ ٹائم آسان منز تم پتہ چھ اس ایام حج اندر کیا کران حج کران اس حج تمتو اکثر کران اس یورک یم لوک گسن وے آسان سو یم ساتن اس یور گس تم چھ نیت تدن کیا کران بسم اللہ اللہم لبیک عمرہ چن اے میانہ پاک پروردگارا بہ چھس حاضر کم خطر عمرہ خطر ات خطر رسول صلی اللہ علیہ وسلم ہن نیت اس زبانی ہچن آم کہ یم ساتن تھی عمرہ خطر نیت اسو کران اللہم لبیک عمرتن اور یم ساتن انشاء اللہ حج خطر پتہ ایام حجن اندر کعبۃ اللہ سی من نیت گنڈو اور احرام لگاؤ تم ساتن اس نیت گنڈن اللہم لبیک حجن اس بہ سا چھس کم خطر آمت حج خطر اے میانہ پاک پروردگارا حاضر صرف سو ات پہ مگر امس طلبی ون سٹاٹ ون اگر حاج صبس باس کہ اس میں میقات میقاتس نش چانسز بہ آس شنگت کی اکثر وچن جہازس من طویل ترین سفر کنن تہ شور وغیرہ گوت آسان پہ دچن کور بوزن تیوان کہین پہ اکثر تک من نندر کھانا اور سفر آسان رات انٹرنیشنل سفر اکثر کت مز گان اکثر و بیشتر حاجی صاحبان سن کیا گھن نندر کران تم شنگ ٹھیک اگر سفر نمن گھنٹن نمن گھنٹن مجھے نندر پیت تھی ہیکہ نا پیت مگر کن ساتن اگر اکس انسانس غلطی یم اعتبار گئی غفلت یم اعتبار گئی کہ تمس کھلے اچھ مگر تم اس میقات کیا کورمت تم موجب علماء اس دن مشورہ کہ یم ساتن زن تہہ باس لبسۃ الحرام لوگو تہہ نیت گنڈو مگر امس کی مشقت گئی زیادہ مگر یم سات تہہ باس وی ایئرپورٹک معاملات گئی کلیئر ساری بورڈنگ گئی جہازس کھتو جہازس کھسن بعد کرو تھی پرواز ون انشاء اللہ کن حدس تم مطمئن انشاء اللہ کہ اس درائے وی سفر ون ہوں واپس یت پتہ باسو واریہ سفر گزور اس اگر انداز اس کرو اس اٹھن گھنٹن ہند سفر یل باس مے گزور پانچن گھنٹن ہند سفر اگر وی باس مے غلبت ہند نندر گھن بہ ہیکہ نیت اتن کر اور مے طلبی ات پہ لاگ سٹاٹ اگر بشر تک امس باس اگر مے نندر تہ پی پرواز چھ کہ اگر وی تمس اچھ کھلے تہ غفلت پتہ نندر پیت صورت حالس مز سہ اگر اینٹر گھس پہ میقاتس من تم مگر نیت آسان گوڑے اگر وی تمس ہوش غلطی گئی تمس نیت گنڈن صورت حالس مجھ تم پی دم کرن کیا پی کر سہ دم غلطی گھن بجائے سہ بچن خطر اور سہ جرمان دن خطر تمس گوڈنیت احتیاطی تدابیر مز تر گوڑے کی آسان کریں نیت تہ کریں اور نیت کرنے خطر تمس پتہ یہ الفاظ پڑے اور یم ساتن اس احرامک معاملات ات مجھے صادر زم ان شاء اللہ تبارک و تعالیٰ بیس کلاس مز میں کرو تفصیل تک بارس میں وچو ات کتنے کیا لاگن طریقہ ان شاء اللہ تبارک و تعالیٰ اللہ تبارک و تعالیٰ کرو دعا کہ ذات مقدس اللہ تبارک و تعالیٰ کرن سانن گنہن مغفرت اللہ تبارک و تعالیٰ دین اس وقتاً فوقتاً کعبۃ اللہ دیدار کرن موقع اللہ تبارک و تعالیٰ واتنین اس سرزمینس پہ تک پاک سرزمینس پہ اللہ تبارک و تعالیٰ یم حاجی صاحبان گسان گمت اللہ تبارک و تعالیٰ کرن تہند خیر تہ حج مبرور اللہ تبارک و تعالیٰ کرن تہندین گنہن تہ مغفرت اللہ تعالیٰ کرن سانن گنہن تہ مغفرت یم تم دعا پور امت امت مسلمہ خطر کران اللہ تبارک و تعالیٰ کرن تمن قبول اللہ تبارک و تعالیٰ یل نین تم نین بائیمان کلمہ طیبہ تہ شہادت پران پران اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمد عبدہ ورسولہ السلام علیکم ورحمۃ اللہ نہ میقات